بیہائی مے گئی نئی بیہائی. السلام علیکم ورحمۃ اللہ وبرکاتہ. مےٚ چھِ امید زِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ. خٲر مقدم چھُ تُہۍ اَکہِ پھِرِ میٛانہِ یَتھ لۄکچہِ چَنلہِ منٛز مُزمِل کِرٛییشَنَس منٛز. آز چھِ اَسہِ ویٖڈیوَن دۄن مُتعلِق کَتھ کَرٕنۍ تہٕ ویٖڈیو وٕچھزیو برابر اَندَس تامَتھ تہٕ وٕچھزیو کٔشیٖرِ ہِنٛز حالات کیٛاہ چھِ وٕنۍکٮ۪س. اَکھ چھِ مولانا مُشتاق احمد ویری صٲبٕنۍ کِلِپ تہٕ بیٛاکھ چھِ پہلگامٕچ ییٚتہِ ہیپی نِو ایر آو مَناونہٕ. ؤنۍزیو پنٛنٮ۪ن کوٚمٮ۪نٛٹَن منٛز پَنٕنۍ راے یِمَن ویٖڈیوَن دۄن مُتعلِق تہٕ کَرو یہِ ویٖڈیو سٹاٹ. پرٛٮ۪تھ کٲنٛسہِ اُمتِیَس یُس گۄناہ گار چھُ مُمکِن چھُ معاف کَرٮ۪س رۄب، مگر تٔمِس گۄناہ گارَس چھَنہٕ معٲفی کینٛہہ یُس راتھ کیُتھ کَرِ گۄناہ پَتہٕ کَرِ دۄہلہِ تَمیُک اِظہار. یُس کاہہِ بَجہِ رٲژ نیشنَل ہاے وے ہَس پٮ۪ٹھ ڈِسکو کَرِ ویٖڈیو بَنایہِ صُبحن کَرِ اَپلوڈ دَپہِ مےٚ چھَنہٕ واز خانَن ہٕنٛز یہِ واز خٲنی وٮ۪ژھان، مےٚ چھُنہٕ اِسلام وٮ۪ژھان کینٛہہ، اَدٕ بہٕ گژھٕ پہلگام بہٕ کَرٕ ڈِسکو اور بٕرکہٕ واجنہِ کورِ آسَن کَران ژَرِ پوٚپ، بٕرکہٕ کوٚرُن بَدنام، پَردٕ کوٚرُن بَدنام، کورِ آسَن أنٛدۍ أنٛدۍ تَماش وٕچھان، بے غٲرتی ہُنٛد اِنتِہا آسہِ، نہ آسہِ بٲلِس پَتہ مےٚ کَتہِ چھُ کوٗر، نہ آسہِ ماجہِ پَتہ مےٚ کَتہِ چھُ نیٚچوٗ، نیٚچوٗ چھُو یَلہٕ ترٛٲمٕتۍ، کورِ چھو یَلہٕ ترٛامژٕ، اور پہلگام تہٕ کۄکَر ناگ تہٕ ویر ناگ دۄدٕ پَتھرِ تہٕ سۄنہٕ مَرگہِ تہٕ کوٚت کوٚت چھُ سوزان، تَتہِ کیٛاہ چھِ کَران؟ اللہ تعالیٰ ہُے چھُ حٲفِظ. اور پَتہٕ چھُ سُہ روٗد پٮ۪وان یُس سانٮ۪ن مکانَن چھُ ڈیمیج، پَتہٕ چھُ سُہ ہوا وۄتھان یُس پَشہِ چھُ تُلان. یِتھَے پٲٹھۍ یہِ پَش تھوٚد وۄتھنُک سبب چھُ، یہِ خطرناک موسم تبدیٖل گژھنُک وجہ چھُ، سٲنۍ اولاد گٔے بے حیا، سانہِ کورِ گٔے بے حیا اور سون یوٗتھ گوٚو بے حیا. مےٚ چھِ اُمید زِ تُہۍ آسِو أزیُک میون یہِ لۄکُٹ مۄکُٹ ویٖڈیو پَسنٛد آمُت. کٔرِو تُہۍ لایِک کوٚمٮ۪نٛٹ تہٕ شِیَر. بیٚیہِ دِیِن اَسہِ رۄبُ العالمیٖن اِسلامَس پٮ۪ٹھ پَکنُک توفیٖق تہٕ گۄناہو نِش بَچٲیِن. مِلو کُنہِ بیٚیہِ کُنہِ ویٖڈیوَس منٛز. توٚتام یَتھ خٲطرٕ السلام علیکُم ورحمۃ اللہ وبرکاتہ.